اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نٔیمہِ جمٲژ ہٕنٛدۍ طلبہ طالبات نٔوِ أکِس مُخٲطِب چھِ، تِم کَرَن پننہِ کٲشُر یُس کِتاب چھِ نٔیمہِ جمٲژ خٲطرٕ، ییٚمیُک یُس سبق چھُ اَسہِ اوزوٗن تہٕ فضہٕچ آلوٗدگی، اَمیُک صفحہ نمبر کَڑُن 20 تہٕ رَٹُن پانَس برٛونٛہہ کِنۍ۔ تہٕ اَتھ منٛز پوٚر اَسہِ کہِ یُس اَسہِ یہِ اوزوٗن لیَر چھِ، یہِ ہسا چھِ لوٚگمُت چھُ دۄہ کھۄتہٕ دۄہ ژَننہِ۔ وجہ کیٛاہ چھُ؟ کیٛازِ اِنسان ہسا چھُ قۄدرٔتی ماحولَس سۭتۍ غٲر ضروٗری گِنٛد گِنٛد کران۔ کیٛاہ سا چھِ کران؟ بال چھِ پرٛاٹان، کُلۍ گالان، آب آلوٗدٕ کران تہٕ ہوہَس منٛز کاربن ڈاے آکسایڈ مُضِر گیسَن ہُنٛد مقدار ہُران۔ یعنی ییٚمہِ سۭتۍ کیٛاہ چھِ گژھان کٲم؟ اَکھ چھِ ییٚلہِ بال أسۍ پرٛاٹان چھِ، کُلۍ أسۍ گالان چھِ، أسۍ چھِ وٕچھان کہِ ہوہَس منٛز چھِ کاربن ڈاے آکسایڈ مقدار زیادٕ ہُران اور بُزرَس ہُنٛد درجہ حرارت چھُ ہُرنہِ لوٚگمُت اور پرٛٮ۪تھ طرفہٕ چھِ أسۍ وٕچھان گلوبل وارمنگ ہسا چھِ، باقٕے پریشٲنی ہسا چھِ، کاربن ڈاے آکسایڈ ہسا چھُ گوٚمُت زیادٕ، شاہ کھالُن تہٕ والُن ہسا چھُ تِمن جاین أسۍ مُشکِل گژھان، ییٚتہِ جایہِ کارخانہٕ آسان چھِ، ییٚتہِ جایہِ گاڑِ آسان چھِ۔ أسۍ چھِ بازرَس منٛز گژھان، اَسہِ چھِ بَڑٕ زبردست دِقت گژھان۔ پَتہٕ یُتھُے أسۍ پنٛنِس گامَس کُن بیٚیہِ واپَس واتان چھِ، اَسہِ چھِ پانَس پانَس تھوڑا بہت باسان تھوڑا یہِ، سُہ اَکھ سہوٗلیت چھِ باسان، کیٛازِ ییٚتہِ چھِنہٕ تیٖژ ماحول گنٛدٕ آسان کینٛہہ۔ کارخانَن منٛز نیرَن وول ژھۄٹھ تہٕ ژھٮ۪ٹھ چھُ آلوٗدگی ہُرنُک باعث۔ یِم کارخانہٕ چھِ، اَتہِ ژھۄٹھ چھِ نیران، ژھٮ۪ٹھ چھِ نیران، تٕہہ چھِ نیران، باقٕے چیٖز چھِ نیران، یہِ ہسا چھُ آلوٗدگی ہُرنُک اَکھ بوٚڑ بارٕ اَکھ مسلہٕ بنیومُت وٕنکیٚنَس۔ ماحولیٲتی آلوٗدگی ہُرنہٕ سۭتۍ گٔے رنٛگہٕ رنٛگہٕ مسلہٕ پٲدٕ۔ مُختٔلِف قٕسمٕکۍ مسلہٕ ہسا گٔے پٲدٕ اَسہِ۔ آب، ہوا، فضا تہٕ سورُے چھُ آلوٗدٕ سپدان۔ مٲدی ترقی پرٛاونَس چھُ دُنیاہَس منٛز چھُ اِنسان پانَے تہٕ باقٕے زُو زٲژَن ہٕنٛدِ باوجوٗد خطرٕ بنیومُت۔ دَپان کۭتیٛاہ مسلہٕ گٔے پٲدٕ؟ آب، ہوا ٲسِن، فضا ٲسِن، چاہے واٹر پوٚلوٗشَن چھا، چاہے اَیر پوٚلوٗشَن چھا، چاہے کُس، سویِل پوٚلوٗشَن چھا، کانٛہہ تہِ یُس نویِز پوٚلوٗشَن، تمام سِسٹَم چھِ گژھان۔ أسۍ وٕچھان چھِ یِمو کارخانو سۭتۍ۔ اور بیٚیہِ کیٛاہ گٔے کٲم، اِنسانَس ہسا روٗد، اِنسانَس ہسا بَنیو اَکھ پنٛنہِ خٲطرٕ تہِ، بیٚیہِ باقٕے یِم زُو زٲژ خٲطرٕ تہِ، یِمَن خٲطرٕ تہِ بَنیو یہِ اَکھ شاہمار، اَکھ بوٚڑ بار خطرٕ بَنیو یہِ۔ اِنسان سٕنٛز غفلت کِنۍ تہٕ مٲدی ترقی ہٕنٛز مانہٕ سۭتۍ چھُ وٕنہِ کِنۍ بُزرَس پٮ۪ٹھ درجہ حرارت ہُرنُک تہٕ اوزوٗن تہہ کہِ تَنُک زبردست خطرٕ۔ ییٚلہِ اِنسان یُس غفلت کران چھُ، اَمہِ سۭتۍ کیٛاہ گٔے کٲم؟ اَمہِ سۭتۍ چھُ یُس مٲدی ترقی پاونہٕ خٲطرٕ، بِلڈِنٛگَن پٮ۪ٹھ بِلڈِنٛگ بَناونہٕ خٲطرٕ، کارخانَن پٮ۪ٹھ کارخانہٕ بَناونہٕ خٲطرٕ، گاڑٮ۪ن پٮ۪ٹھ گاڑِ اَننہٕ خٲطرٕ کیٛاہ کران چھِ کٲم؟ بُزرَس پٮ۪ٹھ لوٚگ درجہ حرارت ہُرنہِ اور اوزوٗن تہہ یُس چھُ، یہِ ہسا لوٚگ تَننہِ۔ ساینس دانن ہُنٛد خیال چھُ زِ اوزوٗن تہہ چھُ فضٲیی آلوٗدگی سۭتۍ نہ صرف تَننہِ لوٚگمُت، بلکہِ چھِس بٔڑۍ بٔڑۍ سوراخ ہیٚتۍمٕتۍ گژھٕنۍ۔ دَپان، یہِ چھُنہٕ تَننہِ یوت، اَتھ منٛز بٔڑۍ بٔڑۍ سوراخ لٔگۍمٕتۍ گژھنہِ۔ ہرگاہ یہِ سلسلہٕ جٲری روٗد، اوزوٗن تہس گژھن پرن تہٕ آفتابچو الٹرا وایلیٹ ریزو سۭتۍ واتہِ زُو زٲژن دَدار، بلکہِ زندگی گٔے داوس۔ اگر اللہ تعالیٰ بچٲوِن یِہوٚے حسابہ روٗد، دۄہ کھۄتہٕ دۄہ ییٚلہِ گرمی ہُرِ، دَپان یِم الٹرا وایلیٹ ریز یِم واپس اوس اوزوٗن لیَر کران، ییٚلہِ اَتھ گَگ گٔے، گَگو مٔنٛزۍ وَسان یِم الٹرا وایلیٹ ریز یَتھ زٔمیٖنَس پٮ۪ٹھ، یِم زُو زٲژ چھِ، یِہٕنٛز زندگی لَگہِ داوَس۔ اوزوٗن تہہ کہِ تَنہٕ سۭتۍ اَتھ سوراخ گژھنہٕ مُضِر اثرات چھِنہٕ بُزرَس پٮ۪ٹھ نٔنۍ ہیٚتۍمٕتۍ نیران۔ آز چھِ ہیٚتۍمٕتۍ اَمِکۍ مسلات نٔنۍ نیرٕنۍ۔ گلوبل وارمنٛگ چھِ گژھان، پرٛٮ۪تھ طرفہٕ چھِ روڈٕ، روٗد چھُنہٕ پٮ۪وان، باقٕے چیٖز، بَڑٕ زبردست حالات چھِ اَسہِ باسان کٔشیٖرِ۔ آز لٔگۍمٕتۍ چھِ اَسہِ پَتہ کیٛاہ کیٛاہ گژھان چھِ۔ اَتھ خطرَس ہیٚکہِ اَکُے چیٖز رُکٲیِتھ، سُہ گوٚو قۄدرٔتی ماحول رٔژھراوُن۔ دَپان اگر أسۍ یَژھان چھِ یہِ خطرٕ گوٚژھ اَسہِ ٹَلُن، اَسہِ پَزِ قۄدرٔتی ماحول رٔژھراوُن۔ کیٛاہ سا پَزِ اَسہِ کَرٕنۍ؟ کثافت تہٕ گنٛدگی نِش ماحول مُشہِ تھاوُن۔ کثافت ٲسِن، گنٛدگی ٲسِن، اَسہِ حظ پَزِ پَنُن ماحول مُشہِ نِش تھاوُن۔ عوام بیدٲری پٲدٕ کَرنٕچ ضروٗرت۔ عوامَس منٛز چھِ بیدٲری پٲدٕ کَرنٕچ ضروٗرت آسان۔ عوام ہُشار کَرُن، عوامَس بیدار کَرُن، ہے یارا، ژھۄٹھ ترٛاوُن نہ چھُنہٕ ٹھیٖک کینٛہہ، کُلۍ ژَٹٕنۍ نہ چھُنہٕ ٹھیٖک کینٛہہ، بال پرٛاٹٕنۍ نہ چھُنہٕ ٹھیٖک کینٛہہ، کُلۍ نٔوراوٕنۍ نہ چھِ ٹھیٖک، فطرتی ماحولَس سۭتۍ گِنٛد گِنٛد کَرُن نہ چھُنہٕ، ہسا چھُ پوٚت ہیوٚن۔ وَنان ہسا چھِ رٲچھ کَرٕنۍ، زیادٕ کھۄتہٕ زیادٕ کُلۍ ہسا چھِ نٔوراوٕنۍ۔ خطرناک جنگی ہتھیارَن نِش ہسا چھِ بَناونَس ہسا چھِ استعمال کَرنَس ہراسہٕ کَرُن۔ آب ہسا چھُ صاف تھاوُن۔ سمندرَن منٛز نہ چھِنہٕ ایٹمی تہٕ نیوٗکلیری تجرُبہٕ اَسہِ کَرٕنۍ کینٛہہ۔ ژھٮ۪ٹھ تہٕ ژھٮ۪ٹھ دِنہٕ سۭتۍ گژھِ سٲنۍ ٲبی ذخیٖرَن ہسا پَزِ اَسہِ رٲچھ کَرٕنۍ، تیٚلہِ ہٮ۪کو أسۍ زِندٕ روٗزِتھ، نَتہٕ نہ ہٮ۪کو نہٕ أسۍ زِندٕ روٗزِتھ کِہیٖنۍ۔ مےٚ چھُ اُمید کہِ تۄہہِ آسیو ڈاکٹر جوہر قدوٗس صٲبُن یہِ مضموٗن اوزوٗن تہٕ فضہٕچ آلوٗدگی اَصٕل پٲٹھۍ سَمجھ آمُت۔ باقٕے وَسَلام۔